یہِ چھِ أسۍ وٕنکیٚنَس ڈرایورَس وٕچھان، أمِس بِچٲرِس لویُکھ۔ یہِ چھِ ہسپتال، بانِہال ہاسپِٹل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ آسیو پتہ، راتھ شامن آیو اکھ واقعہ، دردناک واقعہ أکِس ٹرک ڈرایورس سۭتۍ دوستو، ییٚمِس کہِ واریاہ اوسُکھ لویمُت لاینہِ کہِ وجہ دوستو، تٔمِس اوس واریاہ دگ، سُہ اوس دگہِ سۭتۍ پنُن پان ویتراوان سڑکہِ، مین سڑکہِ روڈس دوستو۔ تَمہِ پتہٕ گٔے تَتہِ دوستو واریاہ پوٗچھ تاچھ ووٗچھ تاچھ دوستو۔ آز آیہِ دوستو أمۍ سُنٛد بیٛاکھ ویٖڈیو کلِپ، یَتھ منٛز سُہ ہسپتال چھُ بیڈس پٮ۪ٹھ پننہِ دگ ویتراوان دوستو۔ تَتھ منٛز ووٚن أکۍ شخصن پننہِ انٹروس منٛز، تٔتھۍ ویٖڈیوس منٛز چھُ دوستو، یُس تۄہہِ تَتہِ ویٖڈیو کلِپ پلے، تَتھ منٛز چھُ تۄہہِ وَنان سُہ نفر پانَے أمِس سۭتۍ کیٛاہ دردناک واقعہ آو، أمِس سۭتۍ کیٛاہ سپد دوستو۔ تۄہہِ تہِ کٔر ویٖڈیو کلِپ پلے، تۄہہِ تہِ آسہِ ویٖڈیو کلِپ منٛز سورُے کینٛہہ سمجھ دوستو، ٲخٕر ماجرا کیٛاہ چھُ، ٲخٕر کیٛاہ وجہ چھُ، تٔمِس سۭتۍ کیٛازِ آو یہِ پیش دردناک واقعہ دوستو۔ چلو تۄہہِ تہِ کٔر video clip play, video clip play کرنہٕ برونٛٹھ چھُ مےٚ تۄہہِ اکھ لۄکُٹ رِکویسٹ کرُن، تُہۍ چھِو سٲنۍ ویٖڈیو کنٹِنیو فُل، تۄہہِ چھُ گژھان سبسکرایب کرُن مٔشتٕے، اس لیے دبٲیِو سبسکرایب بٹن گۄڈٕنیتھٕے، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو تۄہہِ تہِ کٔر ویٖڈیو کلِپ پلے، اَمہِ پتہٕ کرو مزید منٛز کتھ أسۍ۔ یہِ چھِ أسۍ وٕنکیٚنَس ڈرایورَس وٕچھان، أمِس بِچٲرِس لویُکھ۔ یہِ چھِ ہسپتال، بانِہال ہاسپِٹلس وٕنکیٚن ایڈمِٹ۔ ییٚمِس لویُکھ، یہِ چھُ سُہ ڈرایور حظ۔ یہِ اوس تٔمِس نفر سۭتۍ حظ۔ کیٛاہ دٔلیٖل گٔے؟ تۄہہِ سۭتۍ کیٛاہ دٔلیٖل گٔے؟ سر، اورٕ حظ گٲڑۍ، سۄ آیہِ رانٛگ سایڈ۔ جی سر۔ ییٚمۍ کلینرن دِژ أمِس کرٛٮ۪کھ، أمِس گٲڑۍ گٔے، گٲڑۍ ہیٚژے تَل گژھٕنۍ۔ اہن حظ، آ۔ یُتھُے وۄنۍ مان ژٕ أمۍ نی یِکنَتھ گٲڑۍ دٔچھُن کُن۔ اہن حظ، آ۔ یُتھُے یِم برٛونٛہہ، تِمو تھوٚو بُتھِ گٲڑۍ۔ أمۍ وَنے یِمَن، دوٚپُس، ہُہ، تۄہہِ کیٛازِ ہُہ؟ تِم وٲتۍ، یُتھُے أسۍ بۄن یوت وٲتۍ، تِمو لٲج لڑٲے ژوٗرِ۔ تِمو کوٚر گاڑِ منٛز رَن پھلٲنۍ کِس پٮ۪ٹھ۔ أسۍ ٲسۍ ژور نفر، تِمن زٕ ہَتھ، پھلٲنۍ پٲٹھۍ چھُنہٕ اَسہِ ہیوٚک نہٕ ؤنِتھ۔ کِہیٖنۍ۔ أسۍ ؤتھۍ تہٕ درٛاے، وۄنۍ گوٚو سٲری گاڑِ وٲلۍ، یِمو کوٚر اورٕ یورٕ کیٛاہ تام تہٕ مۄکلووُکھ۔ یُتھُے أسۍ وٲتۍ، یِم ٲسۍ بیٚیہِ ییٚتہِ نفر 40 وٲلۍ۔ بیٚیہِ ٲسۍ تَتہِ برونٛٹھ کَنہِ۔ برونٛٹھ کَنہِ ٲسۍ نفر 40۔ یُتھُے مان ژٕ یِم وٲتۍ یوٚت، یِمو لگایہِ کَنہِ أتھۍ سۭتۍ۔ ییٖژاہ لگایہِ یِمو کَنہِ، اَسہِ لٔج نہٕ پَیی، مان ژٕ، اَسہِ لگوو پان پَتہٕ یِتھَے پٲٹھۍ۔ یِم دِژ پَتہٕ پانَے وۄٹھ جیرٕ سۭتۍ۔ تِم ٲسۍ پانہٕ تہٕ یُتھُے أمۍ وۄٹھٕے یوت دِژ، تِمو روٚٹ یہِ لگ بگ 40 نفر۔ اَسہِ آو نہٕ پَتہٕ، اَسہِ کیٛاہ کَرو۔ دوستو، یِتھ کٔنۍ تۄہہِ ویٖڈیو گژھِ وٕچھُن مُکمل، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ اَتھ ویٖڈیو کلِپس منٛز دوستو۔ یہِ ویٖڈیو کلِپ کٔرۍزیو پنٕنٮ۪ن دوستن منٛز ضروٗر شیئر، تاکہِ سٲری روزن الرٹ دوستو۔ اگر بیٚیہِ تہِ کانٛہہ اپڈیٹ دوستو، سُہ کرو۔